بے گۄناہ آیہِ قتل کرنہٕ پہلگامس منٛز، مگر مُلکس منٛز آو نار دِنہٕ۔ کیٛاہ سا دٔلیٖل؟ یِم تہِ اتہِ کٲشِر پران چھِو، یِم تہِ تۄہہِ کُنہِ جایہِ ڈرایور گژھنو نظرِ، کٲشُر ییٚتٮ۪ن تہِ نظرِ گژھِ، بعنوانِ مسلمانو کٲشُر، یِم ترٛٲیوُن یَلہٕ۔ کیٛازِ تِم ویڈیو آیہِ وائرل کرنہٕ، تِم بٲژ ونان پانے، أسۍ حظ چھِ زندہ، یِمن تُہۍ سرکولیٹ کران چھِو، یِم ہسا ٲسۍ امہِ برونٛہہ اتہِ خوشی مناوان، مگر وٕنکیٚس آیہِ مارنہٕ۔ تِم ونان پانے، أسۍ چھِ زندے، أسۍ چھِ باقی، أسۍ چھِ حیاتس منٛز۔ مگر یتھ یِم ونان چھِ وٕنکیٚس پٔزۍ پٲٹھۍ گودی میڈیا، سُہ چھُ وٕنکیٚس أتھۍ نارس ہاوراونس منٛز پتہٕ لٔگِتھ، نہ، یہِ ہسا چھُ ہندو مسلمانُک مسلہٕ، یہِ چھُ دۄن مذہبن ہُنٛد مسلہٕ، یہِ چھُ دۄن دیٖنن ہُنٛد مسلہٕ۔ سٲنۍ غیر مسلمان ہسا آیہِ فلٲنۍ جایہِ مارنہٕ، لہذا ییٚتٮ۪ن ییٚتٮ۪ن تۄہہِ کانٛہہ انسانا سیاح چھُنہٕ، چکرس چھُنہٕ آمُت، بلکہِ یِم چھِ طالب علم، تِم ترٲوُکھ زِندٕ، کیازِ یِہنٛدِ سرزمیٖن پٮ۪ٹھ آے بے گۄناہ سٲنۍ شہری قتل۔